السلام علیکم ورحمت اللہ وبرکاتہ یہ بوزیو تھی یہ ویڈیو لاسٹس تھا یم سن ملو تھی رت سبق یہ وہ اپریل یہ باغ آمت لگا یہ مزس بنائت پارک یہ درمن لگائت آج وہ جون وہ مئی گو ریت تو وہ جون گئی زریت زریت گئی باغس لگس وی وچو تھی ام باغن کوتا گروت کورمت یہ باغ ام سات لگو تم سات ہاو تم امک ویڈیو یت باغس آئی منزس پارک بناونا یت ترو اس کلی پیٹھ کلس تہ باہ فٹ گیپ تو روٹ شیت اکھ میٹر نمکان دہ فٹ مزس گلی تو یہ روٹ ٹو روٹ اکھ فٹ مگر یت ترو اس باہ فٹ امہ موجوب یت بنو اس منز پارک پارک بنو اس امہ موجوب کہ یتن یہ ہائی وے یس پیٹھ یور یہ ٹورسٹ ٹورسٹ یہ مزم گلی مز لگیت بہن خطر کرسی یا بہن خطر لگیت چھتری وتری یت بنو مزس بنو یت یہ پارک تھی وچو ان دون رتن مز کوتا گروت کورمت ہمو کلو تہ ہاو بہ یت چونٹ یت حس سرس وچو سرس بنائت پارک وچو یہ نیچ لگائت تو اگر یت پہ تم باغ بنائے یت پہ تک باغ بنائت یہ تھومت اس پٹر تھو یت لگاو پوش یت پٹر یپری یت پوش لگاو یم طریقہ اگر بنائے انسان باغ انسان ہم طریقہ تہ بنائت اگر شوق آس وچو گروت کت ووتمت وہ اپریل پہ آز تہ ٹیرکس گالا یہ تو ہمیان شنی کو ریڈ گالا بیت من کی نرسمو گالا پہ وجوس تھی کمی حساب یہ ونکس گروتس من پکان امی موجوب حس تہ برو کن کرزو شیئر بک.